الله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، أشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل دلالة في النار. اللهم صل وسلم وبارك على محمد وعلى آله أجمعين. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، وأن المساجد لله فلا تدعوا مع الله أحدا. صدق الله العظيم. عرض قرب الزكاة يم زكاة يتو ياد صرف زكاة بيان چو آسان سوي فسيط بليغ يس انسانس ياد روز سوي كلام روز ياد چھوٹا اس بكرو تهي تعمير مسجد اس متلقن زلقت بيان پجمع آتوار يوسع سي مسجد پروگرام آت مهجور نگر تاكي وين مي زكاة تمي دوهرام يي مگر يي كات پاكنه يي تي برو قرآن مجید اس اندر چھ اخ سورہ مبارک اتنا سورۃ القہف کیا چھنا کہا کہا چھونا گچ تو نے مول سب اسو چھ بوز مسجد تو چھ کو بوز سورہ کہف اس پیٹ بونتے امی مز نصیحت سورۃ القہف آتم چنو بلال مین کرم بیان ذل کرنا ہے کم سن کرم بیان ذل کرنا ہے کلام اللہ سندر چھو حضرت رب العالمین ذل کرنا ہے سن بیان کرن ام کر مغرب کی سفر مشرق کی بولو تو مسجد کت پیڑ بائی یوہی نواز تھے جو تو یا چھوٹ زکا تھے من اور رب العالمین بیان کران سانس پیغمبر کریم صلی اللہ علیہ وسلم گوشت ہے یا رسول اللہ صلی اللہ علیہ وسلم بوجھو ذوالقرنین ووت مغرب کی ذوالقرنین ووت مشرق کی چیسی کرن راؤنڈ کر تم سرسی وچھو کت پہ مسجد بنا اگر تھی مسجد سے تعاون کرو سڑی تیل بنی مسجد اگر تھی کتھا یاز کرو تیل بنی مسجد مسجد بنی تیلی یل آت کان پیٹھا آئی جھوٹ اگر نے جھوٹ ہوئی آئی مسجد ہی بنی بجمو امیش تھی قرآن سے مثال ذوالقرنین چھ پکان یہ ووت اکس بستی پہ ام بستی ہند لکن اس نیوان زبان سمجھ ذوالقرنین کہین اس سمجھ سوری چھنا زبان جن کتھ آئی سمجھ گوشت رسول اللہ صلی اللہ علیہ وسلم بوزنے ان پن امت
يمن شنتر عن فكر زلقرنين كيا شو ونا نچو حضرت زلقرنين لگا پتا يم كيا چه ونا اتمن شو قاق ينزيو يبروان يوست مسجد باني سو باني زيري انتظاميا جميع جعال الدين جمو اچھا شو بناون چا تاي نگرانی کس کری مجھو قرآن کیا چھو یلی زو کرنین اک بستی من ووت یہ چھ واریا دنیا سم زیچ کران کوشش اسی بن ہو تیم چھو رب یہ خار چاہا چھنا یہ ساتھ الیکشن چھو لگا میمبرن چھنا مہل ہے وہاں مگر کوئی بندے خدا چھو امسی جو نخزار پار کران ایزل کرنین زبن تو سون زیوٹ یو رہی چیز مانا زبن تو سون دن نکت من موتیز جوڑ رہا ایزل کرنین زبن تو سون زیوٹ زیوٹ کس بس بانو یہ پانے مگر زار بار کن چیز کران یہ بلو بو جماعت توی توی تی جمعیت یہ لازم تو ملزوم یو اجی دنیا سندر اقوم یو زار پار چھو کران حضرت ذل کرنین اس اے ذل کرنین اس کر تو حکومت اس بند زیوٹ آن اس زیوٹ کیا اس کاخ بند ہے اس دیوان راکی یہ چھو دنیا گوڑنک سے زیوٹ یہ میں سنو خوانا اس بند زیوٹ تران چھو قرآن پھیلی دنیا اسمت سنو کان تی زیوٹ یہ میں سنو خوانا اس روز ایسی جو چھے دنو اس بوس اٹی وچھو خدا اسی بند چھا سان لال چوارے ذل کرنین چھو قور فرماوان تُو کیا چھو میں زیٹ بناوان تی من تی اس پانے لال چھی مو یہ زیوٹ بنو عرض کرو گے تی حد چھو قوم آک یا جو تما جو کم چھے یہ محض کرانے سے حمل آنے یا جو تما جو حمل کا بھی کیا کر آت اسبان تی زیوٹ زوٹ بنیوز اس دیمائی روپی مگر یہ مو کوری بطور استفام حال نجن لکو خرجا اس دیمائی ٹیکس سول زوٹ بنت اے ذل کرنین کاچھا پی کی طرح گو دنیا گوڑنک زوٹ چھسو یہ میس یور اچھیم لکو منا اس بنت ہے دنیا گوڑنک زیوٹ چھو یو آئی یو سمال لوکن چھوانان میں چھن تون زورا پی زورا بکار ہوتا ہے جی چھل یلی وہ تو شو رازی تو یہ پونس چھو ستھا یو دو پانس یہ میں خزانہ اللہ تعالیٰ نے ادا کر تم گئی میں کیا جی بنوک زیوٹ ایزل کرنین یا جوت ما جو جن ہم قوم چھو یہ چھو اس حمل کران تو بند تسی جوت اس بناو دیوار یہ مجھے تو بپر سوتا ہے لکلہ شمر اس یہ مجھو بناو دیوار یہ مجھو کیا سون جوت لکلہ شمر اس یہ مجھو دیوار دن یہ تھی مجھو دیوار بناو چھو مجھو چھوڑ یوں ہی کتھ جو یا کوئی یمن تی بنو ذل کرنین زوٹ یمن جون دیوار ذل کرنین کور یہ شرط قبول بمنگون پوس نہمو بپوس ذل کرنین وہ یمن اگر وہ دیوار مگر تو اچھو کرن کے لیے موزود ادبن جوار آتونی زبان الحدید تجھے میں ششتر سیاک
رابير تير سون روك ببناوة دبائي لقان دور اوات ماني سجي کمن ديس ذل کرنانا حق تلي دوار گيد يلي قومن كور تمو ترو يالا تمي سوري گو يات قومس تن زيت شو سو چھتیو مائي يا جوج ما جوج هن قوما بمانو تاہی اک بلاغت و قید تت قیدت چھونا مجاز مرسل مجاز مرسل چھونا تت قیدت کار کران اخزون کریڈٹ گچھان بیس کریڈٹ گچھان أمش مثال ونوب كشير ما چھتا ياد هي شيخ محمد عبدالله بنونا سوئي حسبتا اتن كت بنو سبنو دس لو سبنو چھانو سبنو انجنيرو بن بنو وس اتونا مجازي اگر زوٹ کری کان نگرانی كريدت كاسي زيتس كلام كمان جكاري مگر كريدت كمز گس يتھا پڑھے جو قرآن بوزا میں کرتے مثال بیان دبا شیخ عبدالحن بنو سوری ہسپتال تم کج بنو یہ بنو تم سے جس حکومت است تم سے دی نگرانی ماز اخنا مجازی بناوا اک یوہی مجازی مرسل شیعت مشید پگانیل اخبار جن جان حدیثن بنو شنگل پوری مشید یہ کس کر یہ رہا بنو کم تو ناویت ہے اکبر جماعت یوہی جماعت غروف تھے جو یہ پانس ترہ وری گئی نواز پر میں شنو زخت آئی وری کرموس يا ناسي تنشن زا بكي فرسوس كلام الله وسيع آوات اترامير سمجھ يبو صاحبو چون جو پھیلی من دلار اوز بناون سوال کرن وال کر سوال يمين لقلج دهمر يمن آون دوار جتس ور چاندن آخر وہ مقلے کم لخصیم وی جوار بنو اور جوار اس کم سو ناواز سجی ظل کرنے میں بنو اتا تیمگج بنو یا بنو مکو اتونا مجازی یہ جو بنی مسجد پگانے اکبار اس صدر صاحبن کو رفتتا مفتی صاحبن کو رفتتا کم چطوز عزت کم انچو یم چیز یہ چیز نسا بس یم نیتی کات کرا کات سوز با کرا چھوڑ تو موڑی اسے فکر جتا ہے تو آوا پھل سبای مسجد پاسن کس پر اچھ بنا یہ لی توی کڑی اپوس اس کرو نگرانی یہ لی بنی کھو کس پر اچھ نزل کرنین دوار بنو جمعو لکو آزمانان سجی زل کرنین کانچا بنا تم لکن جوار اتنا مجازی وچو حدیث من بنا للہ مسجدن یہ اللہ تعالی سمجھ کمیر کر بن اللہ لہ بیتا فی الجنہ تم اس بنائی اللہ تعالی گھر مگر بناوا جی چھان دیسی تم نہیں بنایا گھر خدا تو انہوں پگا دہار ایک دیسے تو من جو کامی دور تو من اچھا جانتا سنو روزو نا روز یہ تمیز یہ زمین جو یہ پوسی جیت یہ چند کور یہ جمع کور یہ گو من بنا للہ مسجد مگر وہاں تو جا روب جو کرین تمیز جانتا سنو تمیز من کون فیقون بان سو زکات کرنا کس پیٹ بنی
وۄنۍ اگر مسجد منٛز لُکہٕ ساس آسہِ کیٛاہ آسہِ أکِس فُٹ وضوٗ یہِ وۄتھِ جماعت منٛز تہٕ نیرِ اِمامَس گوٚوا کینٛہہ اگر اِمامَس وضوٗ فُٹ ساسَس لُکَس گٔے نٮ۪ماز تباہ ٹھیٖک حظ گوٚو اگر جماعتَس کانٛہہ نۄقصان واتنایہِ رَٹنہٕ چھُ یِوان اگر جماعتَس کانٛہہ عزت دی سُہ کٔمِس کھَسہِ یہِ مسجِد بَنہِ یَتھ بَنٲیِو تُہۍ یَتھ کھَسہِ مینار یَتھ کھَسَن زٕ پور پَتہٕ یِیِو تُہۍ مسجِد دفترَس اَندَر یَتھ کٔرِو حظ رَجِسٹریشَن ییٚلہِ رَجِسٹریشَن گژھِ پَگاہ نیرِ مُسلِم اخبارَس ییٚمہِ جہل حدیٖثَن بَنٲو مسجِد شِنٛگلی پورَس منٛز بَنٲو کَمو مگر کرٛیڈِٹ کٔمِس کھَسہِ یہِ چھَنہٕ اَسہِ گَرٕ نِنۍ مسجِد کینٛہہ یہِ روزِ تۄہہِ نِگرٲنی دَپان ییٚتہِ چھِ اہنا برادٔری تہِ تہٕ اہلیٖز برادٔری تیوٗت چھُنہٕ ییٚلہِ لَڑٲے کَرٕنۍ دۄشوَے کٔرِو یَتھ محنت ییٚتہِ تھٲیزیو اِتِحاد اِتفاق نَتہٕ مےٚ ہیٚکہِ ہیٚکِو نہٕ یہِ مٔشیٖد بٔنِتھ اگر شیٚن لَچھَن لُکَن گٔیو پانہٕ ؤنۍ لَڑٲے یِمَن زُر کَرنہٕ مسجِد بَنٲو مسجِد بَنہِ ہے یہِ کٔمۍ بَنٲو تِہِنٛدِ اِتفاقَن بَنٲو مسجِد زُر کَرنہٕ کٔر نِگرٲنی بَنٲو تِمو مسجِد آز کٔمۍ سُنٛد آز کٔمۍ سُنٛد دیوار دَپان سَجِد زُل کَرنہٕ أسۍ وَنان مسجِد بہٕ وَنا تۄہہِ ژھوٚٹُے ژھوٚٹُے کیٛازِ علما چھِ واریاہ ییٚتہِ تِم تارَن تۄہہِ پھِرِ مگر بہٕ چھُس وَنان بہٕ چھُس مَدنی آمُت بہٕ چھُس واریاہ وَٹسیپَس پٮ۪ٹھ لیکھان کٲنٛسہِ کھَسہِ پَسنٛد میٲنۍ کَتھ کٲنٛسہِ گژھِ بہٕ چھُس ہر کُنہِ کَتھٕ مُسلہٕ والا یوٚتانۍ مےٚ سۄ ییٚتٮ۪تھ اَدٕ وَنہٕ بہٕ یہِ ہَسا چھِ کَتھ گوٚو اوٚتامَتھ کیٛاہ کوٚروٕ تۄہہِ فِکرِ مسجِد کَمَن بَناوُن حوالہٕ کَمَن کَرٕنۍ ناو کٔمۍ سُنٛد نیرِ گوٚو اوٚتامَتھ اَکھ چیٖز کابل شریٖف کٔمۍ کوٚر تعمیٖر حضرت اِبراہیم علیہ السلام یہِ چھو دٔیِم نصیٖحت ڈاے ساس ؤری گٔیے ییٚلہِ خلیل الرحمان اَتھ ریگِستانَس منٛز آو رۄبَن فرمونَس ہے میٛانہِ خلیٖل گَرٕ بَناو گَرٕ بَناو دوٚپُن اَن حظ رۄبا فرزَنٛد کوٚر نہٕ سَتا یِم رَلے کیٛاہ رَلے مٲلۍ پۄتھٕر حضرت خلیل الرحمان چھُ سیرِ پٮ۪ٹھ سیٖر کھالان فرزَن چھُس دِوان یہِ سیٖرت حظ کیٛاہ یہِ کھوٚت رۄبَس پَسنٛد أمۍ سٕنٛزی سیٖر کھالو تُہُنٛد کھَسہِ نہ رۄبَس پٮ۪ٹھ تُہۍ سیٖر کھٲلِو منٛزٕ گٔے ڈاے ساس ؤری تشریٖف یشرن حضرت رحمتن صلی اللہ علیہ وسلم فرمونَس یا رسول اللہ ژٕ حظ گوٚژھوم تَمہِ وقتہٕ آسُن ییٚمہِ وقتہٕ میون خلیٖل اوس سیرِ پٮ۪ٹھ سیٖر کھالان کۭتۍ کٲلۍ ڈاے ترٛےٚ ساس ؤری پَنُن نبی کوٚرُن باخبر ژٕ حظ گوٚژھوم تَمہِ ساتہٕ آسُن یا رسول اللہ ییٚلہِ میون خلیٖل سیرِ پٮ۪ٹھ سیر اوس تھاوان چھے حظ پَتہ یا رسول اللہ سُہ کیٛاہ اوس وَنان رۄبَس سُہ وَنہِ ہے رۄبَس میٛانہِ رۄبا مےٚ بَنٲوٕے کعبہٕ اَتھ کَرنٲیی اَربہٕ بٔدۍ لُکھ تَباہ وۄنۍ دِکھ مےٚ اولاد مےٚ دِیو عزت مےٚ دِیو رۄپیہِ مےٚ دِیو مال اَتھ چھَنہٕ گژھان کَتھا وَتھا خلیٖل چھُ وَنان پَنٕنِس فرزَنٛدَس بہٕ منٛگَے دعا ہے میٛانہِ فرزَنٛد ژٕ کٔرۍزِ آمیٖن مےٚ ووٚنو تۄہہِ بونے کَتھ تۄہہِ علما چھے یِم کَرَن گاشراوان یہِ مول چون لٲگِت اِسماعیل یَتھ گَرَس چھِ تیٚلہِ شوٗب یَتھ مسجِد چھےٚ تیٚلہِ شوٗب
كتاب بدر as one ربنا تقبل منا إنك أنت السميع العليم يا شم شوم جلي يلس يا مشير شوم يلس قبول يا قرى شم شوم جلي يلس قبول توهم يدعى جغو قبول رب العالمين يم دحم الربيت ستجن حضرت اسماعيل سيدي زجرس يم اكرم الربيت يم چور مال يم دحم الربيت يم اخز ترى يمن تمام مجاهدن کرزو پنی گرم از پایاری ان قریب گشت آسنا بڑ بار جلس مگر مسجد گشت آسنا تایا بلرو ورے یہ تو مسجد گو تھامن پر لڑے اے تھام گشت دیر حدا تھام گا مسجد نویسا کر تھام اچھو گو جا بو جی ترخ پای دب ہوئے نیجا تھام نے برچ تھام برسی ہو جن تچا ونا گا چو ہم اپ آری بس يا باري بس بلا وجه خذر ترجم أخبر قاسم جعفر الله آياش كاس سامج مسجد كفر زلكار نهدي بيتم سون يوتش أعرف إس بابا ده يي كراو أعرف إس غس كرم كراو سوي إس يوتش دستار غن أعرف يوتش كان قال دي كاري تاكي من جماعات ركن مثال دسمع أعرف مسجد من شلوك ساس اكس فوت وزو سنیر اك مسجد مزن اگر امام اس فوت وزو ساس اس لکس گئی نماز تبا تیس پس دن وڈے کا اے بکرن سجد ساو میں کیا کر مولی سب ان کے لگی بکیز کر ساو چھے ہی چیتنا سو بلا لگی گئی آخ کر بوزی من دیم کا تیسی کرا ویس پتی کیا وقت چھو آریا مگر یہ ڈر لیجا پان اس یم کافی چھو وزن دار تہندی خاطر میانی خاطر مے چھو ہشی تاگا دئی منو مے پڑھتا ہے گونٹ کرے سورۃ الجمعہ اے سورۃ الجن کیا اس پڑھوں ان پر تو نہ جن چھکا چھو جن چھ تات مخلوق اس منان یم ناسی بوز دچھے یمن کیا جمعنان جن یم چھنا جی بوز میں جن چھنا جی بوز دی یمان جن مزراو جنت ربا چکیج کرو جنتس جن مزناو فرمونا جنتس کرو جن مزناو تتھا سن درمون زمین ان بوزن اشتنو جن تتھا سن کل زمین ان بوزن اتونا بیس تو لگمت پتا پھلا علم جن من جو جلس ایت اس نو کن جمی گفی چھنا ونا ایچ جم جم من جن جمی گفیر گو گفیر چھنا کان چیز کور گاسو تیتے اس کین تو سچن تراؤنے سوسنے حتا کہتے سچن دس ساس سچنے پاکن چی کیا ونا سچن روسنے جائے نا چاہ کلام کھنا گلت چھونا صحیح تیتھ اس لوگ سچن تراؤو نا مگر دہ پندہ سچنے واتن اگر اتراؤو سچی نا چھن لوگ گئی اتامت یہ درا کرمو تو میں اخ چیز حوال ہے مجید ہون تعمیر یہ کت پیٹ بینی تو اشان ازارہ حرم اس کرو تو ہی نگرینی یہ نمونے اس گرس نکس کے سوچ اشو اس خطیب آخ تین کو جماعت اسی نکسلا ون کسی تمہیں سکسلا تمہیں اس من ساری ہے نا چاہ کر مولی سبا کر صحیح نہ کر میں یہ منوچ سے غلط کرو یا صحیح کرو یہ کرو کی کرو مگر پراپر چھے پاگا کود گسی یل چھے یہ دنیا نہیں ہے رکھ پراپر ٹھیک کود گسی سکت گسی دبائیں تو اس مولانا مبارکی رحمت اللہ علیہ تم چھو باریا پرم سرودا یہ تیرے میں جمعیت اس دیکھ اللہ جی
كيانسان اختلافن پر کور مچھون تور گچھون سرو جماعت نش علا حید مگر مسجد کا چھس مچس کچھ چھس چھترون دل جماعت اس اوائی چھن میں زیاد گسان ٹینشن پر منو مجھے حتا یہ چھ پڑا ہوتی واتن واجے تیبا بامی انا تو یس تون دکھت یہ جد بڑے مسجد یہ چلی خود بر مگر یہ علاقہ سمجھت گو ستن ویڈین پانچن شن ویڈین تو ہی میں شئی تک مزاج پتا یہ کنال کنال زکنال حیصل کرن چنے یہ دس لکن کتا یہ چھو ربیس داخت کر پانچ کرون تیز چنائی گا یا بول آج نم درو گو اخ مست وہاں پر بھی آخ مثال از موپت علمان ٹائم مجھے باسا آز سوچن سر یہ مولی صاحبن مون ذل کرنین ہا بنو دوار تیلی یہ زی چیز اس دنہ بناو با کوز دیو تیم درائیم دنیا قرآن مجید سندر رب العالمین فرماوان سب دی ذل کرنین یاد کر حضیان رسول ذل کرنین بنو دوار کیوں سبحانه نکاو دمانه بچه مدینه آمد مگر واز پرب کشید پوی اچه جمعه جایشو صدر صرف جی پران کشید بجو آز نا ایمه تو کنه اچ پران عربی نا کشیدی سلاح جسم میده شاسن مید نات شدی خون آتی میده شاسن ده حدیث مبارک ادش میوان حساب میچ پتا یپورچ مزاج ایتی اور اب کرام بیان قرآن سنت سورہ جن سندر وَأَنَّ الْمَسَاجِدَ لِلَّهِ اے مجھ چھنیے حتا ربا سوری اے چون چون تکا چھامنا مجھ چھنیے سو چونی چھے آوا سامنے پانے فرمو رب العالمین لله ما في السماوات وما في الأرض ساري كائنات مين ملكيات هذا تلك شون مسجد مين سجوني مگر نبر قدن وأن المساجد لله ايه مسجد مين ربا چوني ايه سوري امز هچوز اخ نقطة سوئی توہ کی برابری میتی برابر اگر مسجد اصن دہ نفر کیا اصن اس منو مسجد من چاہیے دہ نفر یہ اخ من اخ من چھ اخ امام صاحب نو چھ اخ چھ امام صاحب اگر اس منو مسجد من چاہیے دہ نفر ٹھیک چھ دہ نفر چاہیے اگر اس منو مسجد من چاہیے نو نفر بے امام صاحب اس کیا کرے امام صاحب کرے الگ نو کئی اس کیا وجہ رب العالمین فرمانا یل بتہ منو سوری چمیون چھتی میون سوری مگر مسجد چھو میانی اے رب اگر سوری چھچون مسجد چھے چونی چھے کیا بے فرون مسجد چھے اتمنان چھے اطف العامی علی الخاص چھے اکر بنا کی کہے مجھو مثال ہے رب العالمین کرام بیان تنزل الملائکت والروح شب قدر دو چھو ملائک وسان بے جبریل امین ربا ملائکن مجھنا جبریل امین دے یہ جبریل کیا اس گفن علاق کنا تنزل الملائکت ہے وسان چھے کیا وسان بے وسان جبریل جبریل جی من وشیر من چھو گو یہ نکان چیز علاق کرے وی ذکر تتھا سی خصوصی ترجم چکرن یہ چھے سورات یہ مدو چھو ملائک وسان خاص کر میون جبریل کوڑنا نیا بار
وچھو بیاکھ مثال اگر اس ونو مسجد من چاہیے دہ نفر بے چاہیے امام صوب کس گئی کہا نظر اس کہا چاہیے نا اشون مسجد من چاہیے دہ نفر بے خاص کر امام صاحب وہ امام صاحب اس کیا تھا تھازر وہ بڑیوز ہر کن مزل مگر واضح سے بڑیوز نے بڑھنی تک شمی حقل برابر بے کر رات اس طرح بوز دے تو تھکی بتھک لی انشاءاللہ اللہ تعالیٰ کرن سنی جماعت سے حفاظت اس لیے زیادہ سیاست لیا نہ چھ میں نہ بچوں نہ اخباری زخ پڑا نہ چھو میں ریڈیو بوزا یہ مہنگے تک ہی چھن میں حسوس کیا جی یہ انکات وائی سمک لیو رب نے فرمو سوری کائنا چھومیون بے خاص کر گو اتیت کر اللہ تعالیٰ ہاں تم بے ہے خبا اوائی چھنا مسیح کسی ناو بائی گا تھا شمن بوار کسی جمعیت اس پر اصل بنا لئی مسجد مگر کاکد من نستی مروزن کسی ناو امروزن کسی ناو وان المساجد للہ ہے بابا یہ چھے میں ربا سوری چھوڑ اگر کفر کر انسان شکری نبر کرن دی تو اندر کرن دی حدیث مبارک سندر رسول اکرم فرمو صلی اللہ علیہ وسلم رب بند سنم شفضیلت کچھ اخشم تاتم سر زمین بنانا مسجد اگر سر زمین چا مسجد اس کیا کانی کھپیل پال پور چنگل پور یا چار دوالی مز اگر دوست اگر بچہ اگر امسون پانین مولی بل اس گساو استان یہ کر جونا آت کرتم آتما زی کاتی شد کونجا سمجھا رکھا اس بابا کیا کرے اس تک دینا حاجت ام تو یہ بچی پانا سر مول چھو منگان لس میانی بابا تو کمی چھو منگان گو نس رب بس سو چھا اتی ہوا کن سو چھو نبر کہیں تھی اے مولا گولا جواب لس آگر سو پیٹ کن جائے گت سی کیا جا گھری بیٹھے لی اور دل من جہ گھری تو چھو ایمان کمزور گوی بنیو تعمیر وان المساجد للہ ساری کائنات چھو مین زمین و آسمان بناون اول چھس بہ مگر خاص چھ اگر یہ سورہ مبارک وچھو یہ چھ گومت نازل شروع اسلام اصل بنیاد تو مسجد دلیل کن جائے یہ چھ سورہ جن یعنی یہ مسجدوں میں کیا چھ قرآن اس میں اشار وہ نئے سکن جائی مسجد نہ اس مسجد اندر وہ نہیں شرک کرا بد مو تو مثال اگر اس مسجد میں موجود اللہ بدت گچی کیا گچی یا شرک گچی یہ چھا مسجد خطا کی من لکن مگر رب چھو بدلحاظ اتیت اگر میں مسجد میں شرک یا بدت کرت بہت با یہ مسجد سنی اللہ رہیت ربا یہ چیز پر لورا ہوئیس یہ کر گلتی لکھو دی چین گارن کیا کھو نا بچھوز دو مانا تو ہزگار بچھو مثال رسول اکرم صلی اللہ علیہ وسلم کی تبوک نیرن کچھ نیرن منافق آئی تیمان چھو رابط کرن شان شاہی روم سید تیمان گوز ہائیڈ آؤٹ بانن کیما بنو لکھتے مسجد نا یا رسول اللہ اچھو لگا مسجد نوستان چیر اس بناو یہ مسجد من کیا شمی کنم بنو ٹھیک اچھ آخ پر مسجد پر تاو رکھ اس جورا کن خطر افتتا درائی رسول اللہ صلی اللہ علیہ وسلم تبوک کی سفر اس پیٹ یتوی تشریف ورانک یہ منافقر کو یہ مسجد استعمال پنی نفاق خطر ربن کرنس بیان یا رسول اللہ یہ نزک مسجد میں نماز پڑھا یہ گئی مکر
گئی رسول خدا دیت حکم گرائی نماز مزی کیا کریو گو یس انسان دین اسلام خاطر کان زار پیون کریو تومیر دبو تومیر سچ اسلام یس زار خاطر مسجد بنائے تمس کیا ونو تم چھو زار پھلاون مگر کم کا چھن گو اگر تو خدا اس رسول چھو نا فرمانی کرن مگر مشی دیمون وانی خاطر استعمال کرن اوے چھ سری دبا کڑا مشی دمس اچ بناوا پانی اگر آج دن دنس کاس بند اس پرو یم نس پچھ کال گلی دبا ہے یہ گونا پھلے ہو گونا پھلے صحابہ کرام نے نبر کنی پان وانی خلاف اندر کنی اس من سلا گسا تاریخ اس مزامت خبر چھ صحیح رب زانا دبا حضرت ابو ہریرہ رضی اللہ تعالی عنہ تاریخ ونا بون نچ صحیح سوس مالی اس سوس حضرت علی اس لڑان کبھی سے لڑان ابو ہریرہ اور اس مالی تاریخ ونا شام اور سوس بات کیسا بات کھینی گسا ابو ہریرہ ماویہ سنگ استا کا کچن اس مستا جو ماز اسا لڑان کم سے کھڑوس حضرت علی سن درد بات کا جو شام اس کھوان تجاز ناٹا اسا خبر اشاء صحیح اللہ تعالی زن بیاک مثالہ چھائی مسجد ہز یہ چھو آفزوی دبا حب قدلوز بروار سنگین بٹ برادر پر درائی پانے اسمہ کری یہ مجھ مسجد مزن اچھے استمان دون واریا اچھ بس مشید ہو لڑے کیا بس اچھا اکھا کانگر وسان تو اکھا ٹھول وسان درنج درنج وسان نبر کنچو وانی پیش بین نفر جورا بیت وارتھے جو یار اور آوی باٹے دنو کھیو تے بچوا گاٹے اندر آجو باٹم بم بھٹا تو ہی کہے دنس کارا لگ آہن اس کیا آس دن کیا چھو اندر کیا ہن چھو اندر دنو کھے بوجو یہ باٹو بوجو میں ہونے آسا بھوئی مگر میجن ناس دن درست وش وش لڑے کا پیار چھو اندر چھ کانگری وسان اندر چھ ایسا یہ مش مخالی وسان اندر چھ پھل وسان وہ چھاکن اوٹ وہ چھاکن یہ دراہو بابا یہ ماں چھو بنا اور وہ تو اڑ بنا یہ دراہ اس مدد ہے بابا اس ماں کر پان گوئن سے جدوئی نہ چھس اوٹھے پانا نہ چھس وہے پانا یمن چھ پانوان جنگ اوٹھن تو وہاں مگر نہ چیز اوٹھے برا نہ چیز وقت آقسا چھ پانوان جنگ تو لیا اس کی مدلہ ریز کرو ٹھل ٹھل اپل چھا اپل چھا اسی زانہ زائد جزل جلالی حضرت جی یا پوری آئی چھ اقتصار کرو اس دمو پندن علمن موقع میں ان تے اکوئے کر اگر بیا آقات آسی یہ دی وقت اس سکے تم یہ دو یم دو یت مسجد اس تعمیر کرو رب العالمینہ یمو چھ نور محمد راتھر چھ دہ مرد محمد یوسف لون چھ چور مرد کن ترہ مرد نور محمد بٹ چور مرد عبد المجید میر دہ مرد محمد یوسف بٹ اکھ مرد علی محمد زمل عبد الغنی بٹ اکھ مرد یتھے بٹن عبد اللہ یہ کرو تو اکھ سوری اللہ تعالیٰ سے سودا رب العالمین دینو امیق تہی جزا شخصا اکچو میرا جی نے مجھے سوار لچ نبی دینا اللہ تعالیٰ کرنس ام نیم البدل عطا لچ ربی زساس وہ ساس پندہ ساس دس ساس وہ ساس دس ساس دس ساس دس ساس پندہ پانچ ساس ربا یہ حجیہ کرنے ہوں قرون ازیمو ام پتہ میں علمان موقع تم گاش راون تہی تعمیری مسجد ربنا تقبل منا انك انت السميع العليم